یہِ حظ یہِ، اَسہِ چھُ اکھ سینٹر اکھ کھولمُت آڑ دہرنِس اندر، یہِ حظ یہِ معہد القرآن والسنہ۔ اوٚت چھُ تشریف انُن، یہِ چھُ کورٮ۪ن ہٕنٛدِ خٲطرٕ۔ اتہِ یی لغت پرناونہٕ، تجوید، اتہِ یی یہِ حظ یہِ علوم القرآن، علوم الحدیث، فقہ یی پرناونہٕ، تفسیر یی پرناونہٕ۔ تہٕ اتہِ چھِ اسہِ زٕ عالمہ، اکھ سنڈے گٔے پتھ کُن، یہِ چھُ پرٛٮ۪تھ سنڈے آسہِ اتہِ کلاس بچین ہٕنٛدِ خٲطرٕ۔ جلد از جلد کرناوو أسۍ ایڈمِشن پننٮ۪ن کورٮ۪ن اتہِ۔ اتہِ چھُ 200 رۄپیہِ ایڈمِشن، منتھلی آسہِ شاید 100 رۄپیہِ تھوٚومُت انتظامیہن، یہِ حظ یہِ حلقہٕ انتظامیہن۔ تہٕ انشاءاللہ زٕ عالمہ چھِ اتہِ اسہِ منتخب کرِمژ۔ 10:30 پٮ۪ٹھ 12 بجہِ تام آسہِ یہِ حظ یہِ پٔر سنڈے آسان اتہِ کلاس۔ تہٕ انشاءاللہ أسۍ تھاوو پوٗرٕ اُمید، اوٚتھس نِمہوکھ أسۍ پننہِ کورِ۔ وٕنکیٚس چھُ واریاہ ضروٗرت یِمن چیٖزن ہٕنٛز۔ یہِ چھُ ہمیشہِ یِمن چیٖزن ہٕنٛز ضروٗرت۔ یہِ چھَنہٕ وٕنکیٚسٕے یوت کینٛہہ۔ وۄنۍ ییٚلہِ پُر فِتن دور آسہِ، پُر فِتن دور، پگاہ آسہِ ییٚلہِ گرم تتہِ، اور أسۍ واتناووکھ پننہِ کورِ، یہِ حظ یہِ پنٕنۍ فیملی کپٲرۍ تام، کپٲرۍ تام ٹیوٗر کرناونہٕ خٲطرٕ، اور مگر امہِ خٲطرٕ گژھو نہٕ أسۍ تیار کینٛہہ۔ لہذا کٔرِتھ أسۍ تھاوو کوٗشِش کہِ پننہِ کورِ نِموکھ، پننہِ بٔچی کرناو، یِمن کرناوو أسۍ اتہِ داخلہٕ۔ انشاءاللہ یِم کرن اتہِ یہِ علم حٲصِل، یِم کرن دینی علوم اتہِ حٲصِل۔ اللہ تعالیٰ تھاوِ پننِس حفظ و امانس اندر۔